کٲشرِس یُس زَن اَسہِ شعر تواریٖخ چھُ یا وَنو کٲشِر شٲعری ہُنٛد تواریٖخ چھُ، اَتھ منٛز چھِ واریاہ شٲعر تِم یِمَن مُتعلِق تحقیٖقی اعتبارٕ وٕنہِ بحث چَلان چھُ، تہٕ واریاہ شٲعری تہِ چھِ یَتھ شٲعری پٮ۪ٹھ یہِ تہِ وَننہٕ آمُت چھُ کہِ ہے شٲعری ہَسا چھِ ییٚمِس شٲعرِ سٕنٛز، مگر یہِ شٲعری چھَنہٕ ییٚمِس شٲعرِ سٕنٛز۔ تہٕ اَکھ اَہم بحث چھُ چَلان أرنہِ مالہِ پٮ۪ٹھ۔ أرنہِ مال ہَسا چھِ اَکھ کَریکٹَر اَکھ، تہٕ یۄس زَن شٲعر چھِ ٲسمٕژ۔ گۄڈنٮ۪تھ چھُ ووٚنمُت یہِ، یُس زَن شاید اوس نہٕ کُنوُہ شیٚتھ تہٕ سَتتٲجِیَس تامَتھ یا وَنو أسۍ کُنوُہ شیٚتھ تہٕ پَنٛژاہَس تامَتھ اوس نہٕ أرنہِ مالہِ پٮ۪ٹھ کانٛہہ تیُتھ تبصرٕ مہیا یا کُنہِ ادبی تواریٖخَس منٛز، یا اوس نہٕ آمُت کُنہِ یعنی یۄس یہِ حظ یہِ ہسا یہِ یُس زَن اَسہِ لِٹرٔری یعنی یِم مینسکرٛپٹ چھِ اَسہِ، یِمَن منٛز تہِ اوس نہٕ کُنہِ جایہِ تیُتھ چیٖز آمُت یُس زَن أرنہِ مالہِ مُتعلِق أسۍ کَتھ ہیٚکہٕ ہاو کٔرِتھ۔ مگر کُنوُہ شیٚتھ پَنٛژاہ پَتہٕ یُس زَن پرتاب میگزیٖن وجوٗدَس آو، تَتھ منٛز لوٗکھ پَتہٕ جیلال کول صٲبَن، تِمو کوٚر کینٛژو شروٗع کہِ أرنہِ مالہِ تہِ ہسا چھِ اَکھ شٲعر ٲسمٕژ، تہٕ أمِس پٮ۪ٹھ لیوٗکھ أمۍ سٕنٛز شٲعری تہِ کٔرٕکھ چھٲپٕکھ، تہٕ أمۍ سٕنٛز کینٛہہ أمِس مُتعلِق کینٛہہ کوٚرُکھ تَنقیٖدی بحث تہِ۔ مگر یَپٲرۍ اوس بیٛاکھ دور، مثلاً أمیٖن قٲبِل صٲب اوس، ناجیٖب مُنوَر صٲب اوس، شفیع شوق صٲب اوس، بہٕ ایز شاد رمضان، یِم زَن دَپان چھِ ہے نَسا ہے یہِ ہَسا چھُنہٕ کُنوُہ شیٚتھ تہٕ پَنٛژاہَس تامَتھ ییٚلہِ نہٕ أمِس کَریکٹَرَس مُتعلِق کِہیٖنۍ اَسہِ میلان چھُ کُنی ادبی تواریٖخَس منٛز، کُنی سا یہِ نہ اِنٹرنَل ایٚوِڈَنٕس نہ چھِ اَسہِ ایٚکٕسٹرنَل ایٚوِڈَنٕس، یِمو چھُ ہنٛگ تہٕ منٛگٕے کَریکٹَر آمُت گَرنہٕ۔ یہِ چھُ اَکھ دوٚر، تہٕ حالانٛکہِ أرنہِ مال آسہِ ہا لٲزمَن، وۄنۍ گوٚو ییٚمہِ طٔریٖقہٕ شٲعر آسہِ ہا تہِ چھَنہٕ خبر کینٛہہ، تہٕ وٕنہِ چھُ بحث، وٕنہِ چھُ جواب طلب یہِ۔ مگر اَکھ اَہم کَتھ چھِ اوتارَس چَن رہبَرَن تہٕ تَمہِ پَتہٕ واریاہو شٲعرو چھُ، تَمہِ پَتہٕ واریاہو محققو چھُ ووٚنمُت کہِ ہے أمۍ سُنٛد ہَسا چھُ اَکھ بٲتھ، أنہِ رنٛگوم شرٛاوَن ہی کَر سا یے دَرشُن دِی۔ اوتار کِشَن رہبَرَن چھُ یہِ بٲتھ چھوپمُت پنٛنہِ کٲشرِ اَدبٕچ تٲریٖخَس منٛز تہِ۔ بیٛاکھ چھُ پَتہٕ ووٚتھمُت اَسہِ، بیٛاکھ شخصا اوس اَسہِ، سُہ اوس نہٕ سُہ گُزریو، تٔمِس اوس ناو پیٚیہِ مےٚ وٕنۍ یاد کہِ سُہ تہِ چھُ وَنان ہے تٔمۍ لیٚچھ أرنہِ مالہِ پٮ۪ٹھ کِتاب تہِ، مگر میٛانہِ خیال تٔمۍ کٔر اَکھ غلطی یہِ کہِ تٔمۍ گٔرۍ پانَے أمۍ سُنٛد تخلُص، تٔمۍ گٔرۍ پانَے تخلُص۪۔ تِم تخلُص ییٚمہِ ساتہٕ أسۍ پَرو تِم چھِ باسان تٔمۍسٕے پٔنڈِت شٲعرَس سۭتۍ۔ ناو پیٚیہِ مےٚ وٕنہِ یاد، ییٚمہِ سٕنٛز اَسہِ چھِ جانوارا آسان، اَرجُن دیو مجبوٗر صٲبَن، تَتھ أرنہِ مالہِ کِتاب چھِ اَرجُن دیو مجبوٗر صٲبَن أمۍ سٕنٛدۍ کینٛہہ بٲتھ کٔرمٕتۍ، مگر لیکھٕنۍ تِنہٕ پانَے کٔرمٕتۍ۔ تُہۍ ؤنِو کِتھ کٔنٮ۪تھ؟ بیسِکٔلی چھُ کانٛہہ تہِ شٲعر تَہنٛدِس ڈِکشَنَس پٮ۪ٹھ پَرزاننہٕ یِوان، کانٛہہ تہِ شٲعر چھُ تَسٕنٛدِس اسلوٗبَس پٮ۪ٹھ پَرزاننہٕ یِوان، کانٛہہ تہِ شٲعر چھُ تَسٕنٛدِس لِسٲنی وَرتاوَس پٮ۪ٹھ پَرزاننہٕ یِوان۔ أسۍ ییٚلہِ تِم بٲتھ پَرہوکھ یِم زَن اَسہِ أرنہِ مالہِ سۭتۍ منسوٗب چھِ، باشوق چانے بٔرمَے پیالَے تہٕ آلو دی تو أسۍ، یہِ چھُ تیوٗت خوٗبصوٗرت تہٕ تیوٗت تخلیٖقی طور مطلب اعلیٰ یہِ شعر، تہٕ تیٚلہِ چھُ اَرجُن دیو مجبوٗرُن تٔمِس سۭتۍ یِم منصوٗب شعر چھِ تِم چھِ باسان اَتھ منٛز اَسہِ ژھوٚژ، نمبر اَکھ۔ نمبر زٕ چھُ ٹینٛک صٲبَن تہِ کٔرمٕتۍ کینٛہہ کَتھ پٮ۪ٹھ، أمیٖن قٲبِل صٲبَن تہِ، تہٕ مےٚ چھُ پَتہٕ لیوٗکھمُت ہے اَمیُک معنی گوٚو سا یہِ، اگر أرنہِ لفظ آسہٕ نہٕ کینٛہہ أسۍ یہِ بٲتھ مانہون أرنہِ مالہِ ہُنٛد، تیٚلہِ چھِ محموٗد گٲمی سٕنٛدۍ درجَن واد بٲتھ یِمَن زَن أرنہِ مال، تیٚلہِ چھِ رسول میٖرٕنۍ بٲتھ، تیٚلہِ چھِ مُختلِف شعرَن ہٕنٛدۍ بٲتھ یِمو أرنہِ پوش بطورِ اِصطلاح، بطورِ اِشتِہار، بطورِ تشبیہ وَرتومُت چھُ۔ لِہٰذا چھُنہٕ اَتھ بُنیادَس پٮ۪ٹھ ہٮ۪کو نہٕ یہِ بٲتھ أرنہِ مالہِ ہِنٛدِس لونٛچہِ گٔنڈِتھ کینٛہہ، تہٕ مےٚ چھُ کوٚرمُت اَتھ پٮ۪ٹھ کَتھ، پنٛنِس کِتابہِ منٛز چھوٚپمُت چھُم، کِتابہِ چھُ ناو عبدالماتَس لال کیٛاہ چھِ تۄہہِ، تہٕ ناو چھُ مضموٗنَس أرنہِ رنٛگوم، ییٚمہِ بٲتٕکۍ اَکھ زٕ شعر پَرَکھ بہٕ، چھُ محموٗد گٲمی سُنٛد بٲتھ۔ أرنہِ رنٛگوم شرٛاوَن ہِیے کَر یے دَرشُن دِیے، مۄکھ دِتھ ہوونَم بُرکہٕ تٔلی، چھۄکھ دِتھ یار ژوٚلُم ژھٔلی، وٕچھتہٕ تٕہٕنٛزٕے اَپُز درٛیے، یا مۄکھتہٕ جُرمَس پومبٕرۍ دَشَن، سۄکھتہٕ کوٚرنَم چھُم نو مَشَن، پۄختہٕ کارَس خۄش گوم یِیے کَر یے دَرشُن دِیے۔ حالانٛکہِ سارنٕے مینسکرٛپٹَن منٛز یُس زَن اَسہِ کُلیتہِ محموٗد گٲمی تہِ چھِ کٔرمٕژ ناجی مُنوَر صٲبَن، تَتھ تہِ چھُ لیوٗکھمُت تِمو مۄکھتہٕ نورَس پومبٕرۍ دَشَن، سُہ چھُ غلط، یہِ چھُ
مۄختہٕ جوٚرمَس پومُر پومُر گٔے پشمیٖنہٕ پٲٹھۍ یۄس کٔشیٖرِ منٛز زبردست مروج ٲس. أسۍ ٲسۍ دِوان پرٛٮ۪تھ کٲنٛسہِ بٔڑِس شخصَس سۄ ڈٲلۍ، مہرازَس یا کٲنٛسہِ یارَس دوستَس ٲسۍ ڈٲلۍ کَران. تہٕ مگر اَتھ بٲتَس چھُ محمود غمی سُنٛد لیکھُن تہِ، تہٕ یہِ لیکھُن چھُ مُختلِف مینسکرٛپٹَن منٛز موٗجوٗد آز برونٛٹھ 250 برونٛٹھ. زَر زولتھَس کوتاہ زَرَے بَر اَستَم ہا دِل بَرَے محموٗدَس اَرمان چھُ یہِ. تہٕ مےٚ چھِ تَتھ پٮ۪ٹھ تبصرٕ کوٚرمُت تہٕ یہِ بوٗزِو تُہۍ. ناو چھُ مضموٗنَس أدنہِ رنٛگوم، اگر کٲنٛسہِ پَرُن آسہِ اَتھ ظُلماتَس لال کیٛاہ چھُ تۄہہِ، صف نمبر 10. محموٗد غمی سُنٛد مذکوٗر بٲتھ أرنہِ مالہِ ہِنٛز لونٛچہِ گنٛڈُن، أرنہِ مالہِ ہِنٛز لونٛچہِ گنٛڈَن والٮ۪ن موقعن چھُنہٕ پَنُن وُتاوٕلۍ فٲصلہٕ دِنہٕ وِزِ یَتھ کَتھِ کُن زۄنُے گوٚمُت زِ پرٛٮ۪تھ شعرٕ تخلیٖق بٔلکہِ پرٛٮ۪تھ شعرَس چھےٚ اَکھ تِژھ مخصوٗص لِسٲنی صوٗرت آسان یَتھ تخلیٖق کار سٕنٛدِس فِکری جمٲلیتی تہٕ ثقافتی پوٚت منظرَس سۭتۍ سوٚن واٹھ آسان چھُ. تہٕ یِہوٚے لِسٲنی صوٗرت چھےٚ شٲعرٕ سٕنٛز شٲعرانہٕ شخصیت تعمیٖر کٔرِتھ تسُنٛد مُنفرد اسلوٗب مُشخص کَرنُک اَکھ اہم وسیٖلہٕ بَنان. حالانٛکہِ شٲعر چھُنہٕ کانٛہہ اِلہٲمی زبان ورتاوان تہٕ نہ چھےٚ زبان شٲعرٕ سُنٛد کانٛہہ ذٲتی یا انفرٲدی جاداد، بٔلکہِ زبان بولن والٮ۪ن ہُنٛد اکھ مُشترک ثقافتی میٖراث. اَماپوٚز شٲعر چھُ اَمی مُشترک زبٲنۍ ہِنٛدِ اِظہارٕکۍ تہٕ ورتاوٕکۍ سرتاز اِمکان تہٕ گُپۍ کھوریو پنٛنہِ آگرٕچ باوَتھ کَران. اَمہِ باوجوٗد زِ اَتھ بٲتَس چھُ محموٗد غمی سُنٛد لیکھُن تہٕ محموٗدنہِ زبان کٮ۪ن سارنٕے کلمی نُسخن منٛز چھُ یہِ بٲتھ لفظ بہ لفظ درٕج. دوٚیِم یہِ زِ أرنہِ مالہِ ہِنٛدِس وجوٗدَس مُتعلِق تُلنہٕ آمتٮ۪ن سوالَن پیش نظر مذکوٗر بٲتھ أرنہِ مالہِ سۭتۍ منسوٗب کَرُن گوٚو واوحالہِ ژونٛگ زالنَس برابر. اگرچہِ یِمَن سوالَن ہٕنٛدۍ پوٚت منظرَس منٛز موقعن ہٕنٛدٮ۪ن دۄن دَرٮ۪ن درمیان آز تام سَپُدمُت بحث میٛانہِ ییٚمہِ مضموٗن کہِ حوالہٕ مضموٗن کہِ عنوانہٕ نِش ہنا ڈٔلِتھ چھُ، اَماپوٚز تہِ کٔرِتھ تہِ چھُ مذکوٗر بحث کینٛژَن بُنیٲدی سوالَن زےٚ وَنان. مثلاً أرنہِ مال ٲسا ییٚمہِ زٔمیٖن ہِنٛز زِندٕ زوٗ اِنسٲنی صوٗرت پرٛاوُن واجِنۍ کانٛہہ کٲشُر خوتوٗن ڈیش، کِنہٕ ہی گوٚنٛد أرنہِ گوٚنٛد ہِوٮ۪ن پوشَن سۭتۍ وابستہٕ کٲشُر لُکہٕ ژٮ۪تہٕ ؤترُک اَکھ استوٗر یا اَکہِ جذبٲتۍ سونٛچَن ترٛایہِ ہُنٛد اَکھ شعوٗری عمل یُس پنٛژاہ پَتہٕ سَپُد وٲرِتھ. أرنہِ مال ٲسا اَکھ الگ وجوٗد تھاوُن واجِنۍ کانٛہہ کٲشُر خوتوٗن تہٕ مُنشی بھوانی داس نیکوٗ سٕنٛز آشِنۍ ٲس کانٛہہ بیٛاکھ خوتوٗن؟ بیٛاکھ سوال، کِنہٕ مُنشی بھوسی داس سٕنٛز آشنہِ ہُنٛدُے ناو اوس أرنہِ مال؟ بیٛاکھ سوال، أرنہِ مال ناوٕچ کانٛہہ کٲشُر خوتوٗن ٲسا تہِ شٲعر؟ کِنہٕ اَتھ ناوَس سۭتۍ چھِ کانٛہہ دٲخلی تہٕ خٲرجی شہادت پیش کَرنہٕ روٚستُے کینٛہہ کٲشِر بٲتھ منسوٗب کَرنہٕ آمٕتۍ؟ یِمَن سوالَن چھُنہٕ بَدَس کٲشرِس تواریٖخَس، کٲشرِس تحقیٖق اَدبَس یا کٲشرِس لُکھ اَدبَس منٛز کانٛہہ معقوٗل یا تسکیٖن بخش جواب میلان. حالانٛکہِ کٲشرِس لُکہٕ ژَترِس ؤترِس تہِ چھَنہٕ أرنہِ مالہِ ہُنٛد ناو، اُہُنٛد کانٛہہ بٲتھ یا أہٕنٛز زِندگی سۭتۍ کانٛہہ واقعہٕ ژَتَس آز تامَتھ. ییٚلہِ زَن کٲشرِس تواریٖخَس تخلیٖقی اَدبَس تہٕ لُکہٕ اَدبَس سۭتۍ سۭتۍ لل دٮ۪دِ حبہٕ خوتوٗنۍ ہُنٛد ناو، تِہُنٛد کلام تہٕ تِہنٛز زِندگی سۭتۍ وابستہٕ اَکھ واقعہٕ سٲنِس لُکہٕ ژَتوَرِس منٛز رٔسِتھ چھُ، مثلاً تَس پَدمون پورچہِ للے تٔمۍ گَلے اَمرَت چو شیخ العالم، ژَندہار گرٛیٖس گَرِ زَن مَسایَس وقتَن بَنٲوٕس پادشاہ باے مہجوٗر. لُکھ شٲعری یِم وَنوٕنۍ ہُرۍ تہٕ بوٗزتو، لل دٮ۪دِ سان چھُے مرتب جادَے نوٚٹ پھُٹ آب روٗد اِستادَے، یا تَتہِ درٛاو سُلہِ تہٕ یوٚت ووت زوٗنے یوٗسوٗف حبہٕ خوتوٗنے آو. یہِ شٲعر اَتھ پوٚت منظرَس منٛز یُس أرنہِ مالہِ ہِنٛدِس آسنَس یا ناسنَس مُتعلِق موقعن درمیان آز تام سَپُدمُت بحث چھُ، تَتھ چھِ زٕ دٔرۍ. گۄڈنیُک دوٚر گوٚو پروفیسر جلال کول تہٕ تِہِنٛدۍ ہمنوا محقق، تہٕ دوٚیِم دوٚر گوٚو أمیٖن کٲمِل تَسٕنٛدۍ سۭتۍ اِتفاق کَرَن وٲلۍ محقق. دۄشوَے دٔرۍ چھِ پَنٕنۍ پَنٕنۍ دوا تہٕ دٔلیٖل پیش کَران. گۄڈنِکِس دٔرۍ سُنٛد دعوا چھُ زِ أرنہِ مال چھےٚ کٲشِر زبٲنۍ ہِنٛز اَکھ مشہوٗر شٲعر یۄس پَٹَن پُلہامہِ پَلہَلنٕچ گامٕچ روزَن واجِنۍ ٲس. أمِس کوٚرُکھ لۄکچہِ وٲنٛسہِ منٛزٕے شہر کِس مُنشی بھوانی داس کِس أکِس أمیٖر زادَس سۭتۍ نیتٕر، یُس افغان سرکار کِس شاہی دربارَس سۭتۍ وابستہٕ اَکھ باروسوٗخ تہٕ با اختیار شخص اوس. دوٚیِم دور چھُ أرنہِ مالہِ ہِنٛدِس آسنَس موٗلٕے اِنکار کَران تہٕ وَنان زِ 1936 تام اوس نہٕ أرنہِ مالہِ ناو کٲنٛسہِ کٲشرِس کَران گوٚمُت، بٔلکہِ 1936 تامَتھ چھُ یہِ بٔلکہِ